آمین یا رب العالمین۔ سیدس سرورس درود و سلام۔ سیدس سرورس درود و سلام۔ بیٚیہِ بدل رہبرس درود و سلام۔ بیٚیہِ بدل رہبرس درود و سلام۔ وعدٕ تٔمۍ سٕے مقامِ محمودُک۔ وعدٕ تٔمۍ سٕے مقامِ محمودُک۔ شافعِ محشرس درود و سلام۔ شافعِ محشرس درود و سلام۔ حوضِ کوثر تہِ تٔسی خۄداین دیُت، صاحبِ کوثرس درود و سلام۔ عرش کِس مولاہس تہِ سُے محبوب، فرش کِس دلبرس درود و سلام۔ خالدا مغفرت گژھی حٲصِل، سوز تتھ گرِ گرس درود و سلام۔ صلی اللہ علیہ وسلم۔ حمد و ثنا، شکر و صوفاس اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، بے انتہا درود و عظمت، درود و برکات کائنات کِس رہبر اعظم، رہبر کامل، سید ولد آدم محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ بزرگ و برتر سُنٛدُے کرم فضل احسان، ییٚمۍ اللہ بزرگ و برترن پننٮ۪ن بندن پٮ۪ٹھ چھِ بے انتہا، بے شمار نعمژٕ کرِمژ عطا۔ مگر یِمنٕے نعمژن اندر اکھ عظیم نعمت، اکھ بٔڑ نعمت رب العالمین سٕنٛز، زِ أسۍ آیہِ اُمتی بناونہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ شرف کیٛاہ میلیو، عزت کیٛاہ میلیو اُمتیَس، ییٚلہِ تٔمِس کُن آو مبعوث کرنہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنِچ خصوٗصیت یۄس اَسہِ آیہِ دِنہٕ، حضرت عبداللہ رضی اللہ عنہ کرن بیان، فرماوان، رسول اکرمو فرمو صلی اللہ علیہ وسلم، فرمووُکھ، "اما ترضون ان تکون ربع اہل الجنہ؟" فرمووُکھ، گوٚبُر میون، کیٛاہ تۄہہِ چھو نہ یہِ کتھ پسند؟ تُہۍ ٲسِو اہل الجنہ، تُہۍ ہسا ٲسِو ژوٗرِم حصہٕ جنتس اندر۔ عبداللہ فرماوان، دپان، ییٚلہِ اَسہِ بشارت دِژ محمد رسول اللہ صلی اللہ علیہ وسلم، دپان، أسۍ گٔے انتہٲیی زیادٕ خۄش۔ اور اَسہِ تمامو لوگ پننہِ زبٲنۍ اللہ اکبر نعرٕ دیُن۔ امہِ پتہٕ آو فرماونہٕ، "أما ترضون أن تكون ثلث أهل الجنة؟" فرمووُکھ، کیٛاہ تُہۍ چھو نہ یہِ کتھ پسند، یِم تُہۍ ٲسِو، ترٛیٚیِم حصہٕ گژھِ یِم اہلِ جنہ آسن، ترٛیٚیِم حصہٕ ٲسِو تُہۍ؟ عبداللہ فرماوان، دپان، أسۍ گٔے انتہٲیی زیادٕ خۄش، کیازِ اسہِ دوٚپ، اسہِ اندر آسن ترٛےٚ حصہٕ، یِم جنتس اندر گژھن دٲخل۔ عبداللہ فرماوان، دپان، أسۍ گٔے انتہٲیی خۄش۔ اللہ اکبر نعرٕ لوگ اسہِ پننہِ زبٲنۍ دیُن۔ دپان، امہِ پتہٕ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "إني لا أرجو أن تكون شطر أهل الجنة۔" کیٛاہ گوٚبُر میون، تُہۍ چھو نہ یہِ کتھ، کیٛاہ تُہۍ چھو نہ یہِ کتھ معلوم؟ کیٛاہ تُہۍ چھو نہ یہِ کتھ پسند؟ مےٚ چھُ رب العالمینس پٮ۪ٹھ اُمید۔ "إني لا أرجو أن تكون شطر أهل الجنة۔" مےٚ چھُ پروردگارس پٮ۪ٹھ اُمید، یِم اہلِ جنت آسن، یِم جنتس اندر دٲخل گژھن وٲلۍ آسن، نٮ۪صٕف آسن اُمتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "إني لا أرجو أن تكون شطر أهل الجنة۔" کیٛاہ میٲنۍ اُمتی، تۄہہِ چھو نہ یہِ کتھ پسند، چھو تۄہہِ نہ یہِ کتھ زِ یِم جنتس اندر گژھن وٲلۍ شخص آسن، یِم اہلِ جنت آسن، نٮ۪صٕف آسہِ ییٚمے اُمت اندر؟ معنہ گوٚو، نٮ۪صٕف گژھن اُمتی، نٮ۪صٕف یِم جنتی آسن، یِم جنتس اندر گژھن وٲلۍ آسن، نٮ۪صٕف آسن ییٚمے اُمت اندر۔ اوے کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "أهل الجنة 20 ومائة صف۔" فرمووُکھ، میانہِ اُمتیو، جنتس اندر گژھن وٲلۍ یِم تہِ شخص آسن، ٹوٹل آسن 120 صف جنتی۔ 120 صف آسن ٹوٹل جنتی، یِم جنتس اندر گژھن وٲلۍ آسن۔ مگر فرمووُکھ، "ثمانون من هذه الأمة وأربعون من سائر الأمم۔" فرمووُکھ، یِم 120 صف گژھن جنتس اندر دٲخل۔ پروردگار، اسہِ تہِ کٔرۍ زِ جنتس اندر جاے، سانٮ۪ن والدینن تہِ کٔرۍ زِ جنتس اندر جاے، ونن والٮ۪ن تہٕ بوزن والٮ۪ن تہِ کٔرۍ زِ جنتس اندر جاے۔ آمین یا رب العالمین۔ فرمووُکھ، میانہِ اُمتیو، یِم 120 صف گژھن جنتس اندر دٲخل، 60 صف آسن ییٚمہِ اُمت اندر، اُمتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم باقی آسن 40 صف، 60 صف آسن ییٚمہِ اُمت اندر۔ فرمووُکھ، یِم باقی 40 آسن، تِم آسن باقین پیغمبرن اُدامن ہٕنٛز، باقی اُمم آسن تِم، مگر 60 صف آسن ییٚمے اُمت اندر۔ یہِ چھِ گۄڈٕنِچ خصوٗصیت اسہِ رب العالمین سٕنٛدِ طرفہٕ۔ دوٚیِم خصوٗصیت، ابن عباس کران بیان رضی اللہ تعالیٰ عنہ، فرماوان، رسول اکرم فرموو صلی اللہ علیہ وسلم، فرمووُکھ، مےٚ ہسا آیہِ سابقہ اُمم ہاونہٕ، مےٚ آیہِ پٔتمہِ سارے اُمت ہاونہٕ، چنانچہ اکھ نبی آو مےٚ ہاونہٕ، أمِس سۭتۍ ٲسۍ 10 یا 10 کھۄتہٕ کم افراد۔ امہِ پتہٕ آو مےٚ بیٛاکھ نبی ہاونہٕ، یِمن سۭتۍ ٲسۍ اکھ یا زٕ افراد۔ امہِ پتہٕ آو مےٚ بیٛاکھ نبی ہاونہٕ، یِمن سۭتۍ اوس نہٕ کٕہٕنۍ تہِ افراد۔ دپان، اچانک وٕچھ اکھ بٔڑ جماعت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دِلہِ مُبارکس اندر گوٚو خیال، شاید آسہِ یِہے میٲنۍ اُمت۔ گُمان گوٚو، شاید آسہِ میٲنۍ اُمت۔ مگر وننہٕ آو، یہِ حض چھُ موسیٰ علیہ الصلوۃ والسلام سُنٛد قوم یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ نہ حض چھِ تُہنٛز اُمت یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر رسول اکرم صلی اللہ علیہ وسلم فرماوان، دپان، دٔچھُن کیُن جانب ترٛٲو مےٚ نظر، افق کہِ جانب ترٛٲو نظر رسول اللہ صلی اللہ علیہ وسلم۔ دپان، اکھ بٔڑ جماعت آیہِ ہاونہٕ مےٚ۔ امہِ پتہٕ ییٚلہِ مےٚ کھووُر جانب ترٛٲو نظر، اکھ بٔڑ جماعت آیہِ ہاونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، سوادِ عظیم، یعنی بٔڑ بار اکھ جماعت آیہِ ہاونہٕ۔ دٔچھنہِ طرفہٕ تہِ ٲسۍ واریاہ لوٗکھ، کھوورِ طرفہٕ تہِ ٲسۍ واریاہ لوٗکھ۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، امہِ پتہٕ آو مےٚ وننہٕ، یہِ حض چھِ تُہنٛز اُمت یا رسول اللہ صلی اللہ علیہ وسلم۔ یۄس ہسا یہِ دٔچھنہِ طرفہٕ آیہِ تۄہہِ نظرِ، یِم ہسا یِم کھوورِ طرفہٕ آیہِ تۄہہِ نظرِ، یہِ حض چھُ تُہنٛز اُمت یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر بشارت آیہِ دِنہٕ، 70,000 افراد آسن تُہنٛدِ اُمت اندر، یِمن بغیر حساب و کتاب جنت دی پروردگار۔ 70,000 افراد آسن تِم، یِمن بغیر حساب و کتاب جنت دی پروردگار، یعنی یِمن نہٕ آسہِ کتابٕے، نہٕ آسہِ یِمن حسابٕے رب العالمین سٕنٛدِس دربارس اندر۔ یِمن دی یِتھے پٲٹھۍ جنت رب کائنات، حساب ورٲے دی یِمن جنت پروردگار۔ اے سانہِ رۄبہٕ، اسہِ تہِ تھٲیزِ یِمنٕے 70,000 اندر۔ آمین یا رب العالمین۔ فرمووُکھ صحابو، 70,000 افراد آسن میانہِ اُمت اندر، یِمن نہٕ رب العالمین نہ حسابٕے ہے، نہ یکھ پروردگار کتابٕے، نہ آسہِ یِمن حسابٕے رب العالمین سٕنٛدِ طرفہٕ، بلکہِ آسہِ یِمن جنت بغیر حساب۔ حساب ورٲے دی یِمن جنت رب کائنات۔ صحابہ گٔے تشکینس اندر۔ صحابو لوٚگ سونٛچُن، یِم 70,000 افراد بغیر حساب و کتاب گژھن جنتس دٲخل، یِم کٕم آسن؟ اڑیو ووٚن، یِم آسن صحابہو اندرٕے۔ اڑیو ووٚن، یِم آسن تِم لوٗکھ یِمو اسلام آسہِ اوٚنمُت اور امہِ پتہٕ آسن اسلامس پٮ۪ٹھ روٗدمٕتۍ قائم و دائم، شرک آسٮ۪کھ نہٕ کوٚرمُت با حضرت اللہ جل شانہ و جل ذکرہ۔ اڑیو دوٚپ یہِ، اڑیو دِژ راے، یِم آسن فلٲنۍ فلٲنۍ۔ یِم 70,000 افراد گژھن بغیر حساب کتاب جنتس اندر دٲخل۔ مگر محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، گوٚبرو، تُہۍ کتھ متعلق کلام کران؟ تُہۍ کتھ متعلق پانہٕ ؤنۍ پرٛژھ گٲر کران؟ یِم چھِ فرماوان، دپان، أسۍ حض چھِ یِمن 70,000 متعلق کتھ باتھ کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم 70,000 افراد کٕم حض آسن، یا رسول اللہ صلی اللہ علیہ وسلم؟ یِمن کٕم خصوصیات آسن؟ رسول اکرم فرمووُکھ صلی اللہ علیہ وسلم، فرمووُکھ، یِمن آسن خصوصیت، هم الذی لا یرقون، یِم آسن نہٕ غیر شرعی دم کرناوان۔ یِم 70,000 افراد بغیر حساب و کتاب گژھن جنتس دٲخل۔ نمبر 1، هم الذی لا یرقون، یِم آسن نہٕ غیر شرعی دم کرناوان۔ تمیُک معنی کیٛاہ گوٚو؟ یِم آسن نہٕ، دم کرُن گوٚو پھۄکھ دیناوُن، یِم آسن نہٕ پننِس پانس پھۄکھ دیناوان مگر غیر شرعی، یعنی تِم کلمات پٔرِتھ، نہ آسن قرآن مجیدس اندر، نہ آسن احادیث مبارکس اندر بیان کٔرمٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم، نہ آسن یِم غیر شرعی دم کرناوان اور نہ آسن یِم غیر شرعی دم کران کٲنٛسہِ۔ یِم آسن یِم زٕ خصوصیت۔ نمبر 3، بیٚیہِ فرمووُکھ، نہ آسن یِم بدشگوٗنی نِوان، نہ آسن یِم بدشگوٗنی نِوان۔ یِم ہسا 70,000 افراد گژھن بغیر حساب و کتاب جنتس اندر دٲخل۔ نہ آسن یِم غیر شرعی دم کرناوان، نہ آسن یِم کٲنٛسہِ غیر شرعی دم کران، نہ آسن یِم بدشگوٗنی نِوان۔ بدشگوٗنی نِش چھُ مطلب، اگر وۄنۍ بُلبُل پِچہِ، أسۍ گٔژھۍ یہِ وَنٕنۍ شاید یی پوٚژھ، یِم ٲسۍ یہوٗد تہٕ نصارا وَنان گۄڈٕنٮ۪تھ۔ ییٚتہِ نہٕ ژےٚ اَتھَس یی کَشُن، ژٕ دَپَکھ مےٚ چھِ پونٛسہٕ رَٹٕنۍ۔ ییٚتہِ نہٕ ژٕ دَپَکھ مےٚ چھُ اوٚش یِوان کَشُن اور کینٛہہ تام دٔلیٖل گژھِ میٛانہِ زِندگی اندر۔ یِم چھِ تمام یہوٗدَن تہٕ نصاراہَن ہُنٛد طریٖقہٕ۔ اَمہِ نِش کوٚر منع جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تُہۍ صحیح بخاری پٔرِو، تَتہِ تہِ اوس یِہوٚے طریٖقہٕ یہوٗدَن نِش لَبنہٕ یِوان۔ ییٚلہِ تِمن باسان اوس جانور ہسا آو، یہِ ہسا چھُ بوٗلۍ کران، تِم ٲسۍ ونان پانس سۭتی، پوٚژھ ہسا یِیہِ، مہمان ہسا یِیہِ۔ أسۍ تہِ چھِ یی ونان، مگر منع کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ نہٕ ژےٚ ہوٗن نیری، برٛیڈ نیری زنٛگہِ بٔرۍ، دَپَکھ دۄہ گژھِ خراب۔ اَمہِ نِش چھُ منع کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یِم 70,000 افراد آسن، یِمن بغیر حساب و کتاب دی جنت رب کائنات، یِم آسن نہٕ بدشگوٗنی نِوان، یِم آسن نہٕ بدشگوٗنی نِوان۔ وعلی ربہم یتوکلون، یِم آسن صرف کران بھروسہٕ رب کائناتس پٮ۪ٹھ۔ یِمن آسن یِم صفات، نہ آسن یِم دم کرناوان، نہ آسن کران کٲنٛسہِ دم، اور نہ آسن یِم بدشگوٗنی نِوان، بلکہِ یِم آسن صرف کران بھروسہٕ پننِس مسجودِ برحقس پٮ۪ٹھ۔ یِمن آسہِ صرف بھروسہٕ رب العالمینس پٮ۪ٹھ۔ دپان ییٚلہِ حدیث مبارک بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، دوٚپُکھ، گوٚبرو، 70,000 ہسا گژھن بغیر حساب و کتاب جنتس اندر۔ عکاشہ بنت محصن رضی اللہ عنہ، یہِ چھُ صحابی، یہِ گوٚو کھڑا، یا رسول اللہ صلی اللہ علیہ وسلم، میانہِ خٲطرٕ کٔرِو حض دعا، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ گژھِ یِمنٕے 70,000 اندر جاے دیُن رب کائنات۔ اللہ اکبر۔ مےٚ گژھِ یِمنٕے 70,000 اندر جاے دیُن رب کائنات۔ یِم 70,000 بغیر و حساب و کتاب گژھن جنتس دٲخل۔ محمد رسول اللہ صلی اللہ علیہ وسلم دستِ مبارک آسمانِ اعلیٰ کُن، اے میانہِ رۄبہٕ، عکاشہ بنت محصن رضی اللہ عنہ تھٲیزٮ۪ن یِمنٕے 70,000 اندر۔ اڑٮ۪ن رِوایتن منٛز چھُ آمُت، فرمٲیس، گوٚبُر میون، ژٕ چھُکھ یِمن 70,000 اندر، یِمن بغیر حساب و کتاب جنت دی رۄبِ کائنات۔ اللہ اکبر۔ بیٛاکھ گوٚو کھڑا، یا رسول اللہ صلی اللہ علیہ وسلم، میانہِ خٲطرٕ تہِ کٔرِو رب العالمینس دعا، بہٕ تہِ گوٚژھُس گژھُن بغیر و حساب و کتاب جنتس دٲخل۔ مگر رسول اکرم فرموو صلی اللہ علیہ وسلم، فرمووُکھ، سبق بها عكاشة۔ فرمووُس، گوٚبُر میون، سبقت نی عکاشہ بنت محصن رضی اللہ عنہ۔ اگر ژےٚ أمۍ سٕنٛدِ کھۄتہٕ برونٛٹھ وَنیٛایَتھ، چانہِ خٲطرٕ کرِ ہا دعا رسول اللہ صلی اللہ علیہ وسلم۔ مگر عکاشہن دوٚپ چانہِ کھۄتہٕ برونٛٹھ، أمۍ سٕے متعلق کوٚر دعا رسول اللہ صلی اللہ علیہ وسلم۔ عکاشہ آیہِ بشارت دِنہٕ۔ عکاشہس آیہِ بشارت دِنہٕ، گوٚبُر میون، ژٕ ہسا چھُکھ یِمن 70,000 اندر، یِمن بغیر و حساب و کتاب جنت دی رۄبِ کائنات۔ گٔے گۄڈٕنِچ روایت۔ دوٚیِم روایت، دوٚیمِس روایتس اندر عمران بن حصین رضی اللہ عنہ، عمران بن حصین رضی اللہ عنہ، یہِ چھُ بیٛاکھ روایت کران بیان۔ مگر أمِس عمران بن حصینس متعلق بوٗزِو تُہۍ مسلمانو، عمران بن حصین گوٚو سُہ صحابی یُس 7 ہجری منٛز چھُ انان ایمان اور 52 ہجری منٛز چھُ یہِ کران انتقال۔ عمران بن حصین رضی اللہ عنہ 7 ہجری منٛز چھُ انان ایمان، 52 ہجری منٛز چھُ یہِ کران انتقال۔ اسلام، یتھ اسلامٕچ یُس یہِ وقت آو، 45 ؤری میلے أمِس زندگی اندر، اسلام کِس حالتس اندر عمران بن حصین رضی اللہ عنہ۔ مگر حدیثٕکۍ الفاظ چھِ، ییٚلہِ تُہۍ أمِس متعلق پٔرِو، یُس عمران بن حصین اوس، 45 ؤرین روٗد یہِ اسلامس اندر اور امہِ پتہٕ کوٚرُن انتقال۔ مگر 45 ؤرین اندر روٗد یہِ 32 ؤرین بیمار۔ عمران بن حصین رضی اللہ عنہ 32 ؤرین بیمار روزنہٕ پتہٕ 13 ؤری میلے أمِس زندگی اندر شفا یابی ہِنٛدۍ، یعنی صحت مند اوس، شفا اوسُس۔ 13 ؤرین اوس یہِ اصل بیمار دٲری ورٲے، مگر أمِس صحابیس متعلق آمُت، تیوٗتاہ اوس یہِ بیمار، عمران بن حصین رضی اللہ عنہ۔ دپان تیوٗتاہ اوس بیمار۔ ییٚلہِ دپان اوس بہٕ وۄتھٕ ہا تھوٚد، دپان أمِس ٲسۍ صحابہ یِم یِوان ٲسۍ، یار دوس أمِس ٲسۍ تھپھ دِوان، امہِ پتہٕ ٲسِس کھڑا کران، امہِ پتہٕ ٲسِس تھوٚد تُلان، عمران بن حصین رضی اللہ عنہ۔ مگر تیوٗتاہ اوس بیمار۔ دپان یُس بیڈ اوس، یتھ چارپٲے ٲس، اتھ بیڈس آو زوٚد کرنہٕ، اپٲری اوس لۄکُٹ پِشاب تہِ کران، اپٲری اوس بوٚڑ پِشاب تہِ کران۔ عمران بن حصین رضی اللہ عنہ دپان بیمار دٲری ہٕنٛدِس حالتس اندر۔ اکہِ دۄہ اوس دوس خبرِ، دپان أمۍ وٕچھ یہِ دوس زارو قطار ودان۔ عمران بن حصینن فرمووُس، گوٚبُر میون، ژٕ کیازِ چھُکھ ودان؟ دوٚپنس، سونٛچان چھُس، 32 ؤرین چھُکھ ژٕ بیمار اوسمُت، 32 ؤرین روٗد ژٕ زندگی اندر بیمار۔ مگر عمران بن حصین چھُس فرمان، دپان چھُ، ژٕ چھُکھ میٲنِس ظٲہرس کُن نظر دِوان، ژٕ چھُکھ میٲنِس حالتس کُن نظر دِوان۔ آ، 32 ؤرین روٗدُس بہٕ بیمار، اتھ منٛز چھُنہٕ کانٛہہ شک و شُبہ، مگر ژےٚ چھُے نہٕ میون أنٛدروٗن معلوٗم۔ یہِ چھُ دپان، گوٚبُر میون، بہٕ ونے ژےٚ مےٚ کیٛاہ چھُ رب العالمین سٕنٛدِ طرفہٕ بشارت۔ عمران بن حصین چھُس کران بیان، دپان چھُس، برابر لگاتار صُبحن تہٕ شامن چھِ یِوان مےٚ فرشتہٕ سلام کرنہٕ خٲطرٕ۔ عمران بن حصین رضی اللہ عنہ، صُبحن تہٕ شامن چھِ مےٚ یِوان فرشتہٕ سلام کرنہٕ خٲطرٕ۔ مگر یہِ ووٚتھُس یہِ یار، دوٚپنس، ژےٚ کوٗتاہ، یوٗتاہ کیٛاہ راز ژےٚ منٛز؟ ییٖژاہ کیٛاہ ژٕ عبادت کران؟ ژےٚ چھِی فرشتہٕ صُبحن تہِ سلام یِوان، شامن تہِ سلام یِوان۔ عمران بن حصین رضی اللہ عنہ کران بیان أمِس پننِس یارس، دپان چھُس، گوٚبُر میون، ینہٕ پٮ۪ٹھ مےٚ شفا یٲبی دِژ رۄبِ کایناتن، 32 ؤرین روٗدُس بہٕ بیمار، مگر 32 ؤرین اندر چھُنہٕ مےٚ زندگی اندر زٕہٕنۍ تہِ تہجد پھُٹمُت زانٛہہ۔ زندگی اندر چھُنہٕ مےٚ زٕہٕنۍ تہِ تہجد پھُٹمُت زانٛہہ۔ اَمے موٗجوٗب چھِ مےٚ فرشتہٕ سلام کرنہٕ خٲطرٕ یِوان۔ اللہ اکبر۔ فرشتہٕ چھِ مےٚ یِوان سلام کرنہٕ خٲطرٕ، مگر وجہ چھُ اتھ بیمار دٲری ہٕنٛدِس حالتس اندر، لۄکُٹ پِشاب تہِ أتھی، بوٚڑ پِشاب تہِ أتھی، اور یار دوس تِمے چھِم تھوٚد تُلان، تِمے چھِم کھیٛاناوان تہٕ چیناوان۔ مگر عمران بن حصینس متعلق آمُت، یہِ چھُ فرماوان، مےٚ چھَنہٕ زندگی اندر زٕہٕنۍ تہِ تہجد رکٲژ پھٕٹمٕژ۔ تہجد چھُنہٕ مےٚ زندگی اندر زٕہٕنۍ تہِ ترٛوومُت، بیمار آسنہٕ باوجوٗد۔ یِہوٚے کران عمران بن حصین بیان، فرماوان، یِم ہسا 70,000 افراد آسن، یِمن بغیر و حساب و کتاب دی جنت رۄبِ کاینات، یِم آسن نہٕ دم کرناوان، یِم آسن نہٕ بدشگوٗنی نِوان، اور یِم آسن نہٕ پننِس جسمس داغناوان، یِم آسن نہٕ پننِس جسمس داغ تراوان، بلکہِ آسن یِم بھروسہٕ کران پننِس رۄبِ کایناتس پٮ۪ٹھ۔ یِمن آسہِ صرف بھروسہٕ رب العالمینس پٮ۪ٹھ۔ عمران بن حصین فرمان، دپان، امہِ پتہٕ کوٚر حدیث مبارک واضح محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان ییٚلہِ یہِ حدیث مبارک بوٗز، صحابہ گٔے خۄش۔ دوٚپُکھ، اسہِ اندر آسن 70,000 افراد، یِمن بغیر وۄنۍ حساب و کتاب دی جنت رۄبِ کائنات۔ مگر پریشان گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرش والہِ، 70,000 گژھِ نہٕ گژھٕنۍ جنتس اندر بغیر حساب و کتاب۔ یِمن 70,000 گژھِ اضافے گژھُن۔ دپان ییٚلہِ بار بار اوس دعا کران محمد رسول اللہ صلی اللہ علیہ وسلم، وعدني ربي أن يدخل الجنة، فرماوان ییٚلہِ دعا اوس کران رسول اللہ صلی اللہ علیہ وسلم، رۄبا، اتھ اندر کر اضافے، 70,000 گژھِ نہٕ گژھٕنۍ جنتس اندر۔ دپان رسول اللہ صلی اللہ علیہ وسلم، امہِ پتہٕ دِژٕکھ پننِس اُمتس بشارت۔ فرمو، گوٚبرو، یِم ہسا 70,000 افراد گژھن بغیر حساب کتاب جنتس اندر۔ یِمو 70,000 اندر آسہِ اکھ اکھ نِوان پانس سۭتۍ بیٚین بیٚین 70، 70,000۔ اللہ اکبر۔ تُہۍ کٔرِو پانے خیال، 70,000 اِنٹُو 70,000، سُہ کوٗتاہ رقم نیرِ۔ یِمن دی بغیر وۄنۍ حساب و کتاب جنت رۄبِ کائنات۔ یِمن آسہِ حسابٕے رب العالمین سٕنٛدِس دربارس اندر، مگر یِمن آسہِ شرف، یِم آسن نہٕ بدشگوٗنی نِوان، یِم آسن نہٕ غیر شرعی دم کرناوان، نہ آسن یِم غیر شرعی دم کران کٲنٛسہِ، بلکہِ یِم آسن بھروسہٕ کران پننِس رب العالمینس پٮ۪ٹھ، یِم آسن بھروسہٕ کران رۄبِ کائناتس پٮ۪ٹھ۔ یہِ آسہِ سُہ دۄہ، قیامتُک سُہ دۄہ، یتھ متعلق بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ خۄش قسمت ستہِ قسمٕکۍ لوٗکھ، خۄش بخت ستہِ قسمٕکۍ لوٗکھ۔ فرموکھ، سبعة يظلهم الله في ظله يوم لا ظل إلا ظله۔ فرموکھ، ستہِ قسمٕکۍ لوٗکھ قیامتس اندر، یِمن پننِس سایس تل دی جاے رۄبِ کائنات، یِمن عرشہِ کِس سایس تل دی جاے رۄبِ کائنات۔ ابن باز چھُ فرماوان رحمت اللہ علیہ، فرماوان، سایہِ نِش چھُ مُراد رب العالمین سُنٛدُے سایہِ مُبارک۔ یِمن تھٲوِ پننِس سایس تل رۄبِ کائنات۔ خۄش قسمت لوٗکھ، خۄش بخت لوٗکھ، یِمن پننِس سایس اندر جاے دی رۄبِ کائنات۔ کمہِ دۄہ؟ اتھ چھُ قرآن پرنٕچ ضروٗرت۔ قرآن چھُ فرماوان، تعرج الملائكة والروح۔ تُہۍ کٔرِو سُہ دۄہ یاد، قیامتُک سُہ دۄہ یاد، ییٚمہِ دۄہ فرشتہٕ جبریل علیہ الصلوۃ والسلام کھسن آسمانس کُن۔ ییٚمہِ دۄہ، یُس دۄہ قیامتُک دۄہ آسہِ 50,000 ؤرین برابر، 50,000 نہ حظ، 50,000 ؤرین برابر۔ قیامتُک اکھ دۄہ کوٚر بیان رۄبِ کائناتن۔ دلیل کیٛاہ گژھِ؟ ییٚلہِ 50,000 ؤرین برابر آسہِ اکھ دۄہ، اتھ چھُ تیٚلہِ بیٛاکھ سوٗرٕ پرنٕچ ضروٗرت، سورۃ المزمل۔ رۄب فرماوان، فكيف تتقون إن كفرتم يوما يجعل الولدان شيبا۔ رۄب فرماوان، ییٚلہِ 50 ؤرین سُمبتھ آسہِ اکھ دۄہ، فرماوان، یِم لۄکٕٹۍ بچہِ آسن، ییٚلہِ یِم پریشٲنی وٕچھن، ییٚلہِ یِم ہولنٲکی وٕچھن، لۄکٕٹۍ بچہِ تہِ بنن بٕڑٕ، یا رسول اللہ صلی اللہ علیہ وسلم، یعنی بُزرگ گژھن، عمر رسید گژھن۔ ییٚلہِ یِم پریشٲنی وٕچھن، ییٚلہِ یِم ہولنٲکی وٕچھن، مگر بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، یِم کۭتیاہ خۄش قسمت آسن لوٗکھ، یِمن پننِس سایس تل دی جاے رۄبِ کائنات، یِمن پننِس سایس تل دی جاے رۄبِ کائنات۔ مگر رسول اکرم فرمو صلی اللہ علیہ وسلم، فرموکھ، سُہ دۄہ کٔرِو تُہۍ یاد۔ مقداد بن اسود کران بیان رضی اللہ عنہ، فرماوان، تدنى الشمس يوم القيامة من الخلق حتى تكون منهم كمقدار ميل۔ فرموکھ، سُہ دۄہ کٔرِو تُہۍ یاد، ییٚمہِ دۄہ آفتاب آسہِ اکوے میٖل تھوٚد، ییٚمہِ دۄہ آفتاب آسہِ اکوے میٖل تھوٚد انسٲنیتس نِش۔ آز چھُ یوٗتاہ آسان، اکھ انسان چھُ پریشٲنی ہٕنٛز حالت زندگی بسر کران۔ ہے، گرم ہسا چھُ، فین ترٛاوو یَلہٕ، اے سی ہسا اَنو، جوٗس ہسا چمو، ٹھنڈ ترٛیش ہسا چمو۔ یوٗتاہ 30 لچھ کرور میٖل چھُ اَسہِ نِش آفتاب وٕنکٮ۪ن دوٗر۔ مگر ییٚلہِ آفتاب آسہِ اکوے میٖل دوٗر، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، آفتاب یی نزدیٖک اننہٕ، اکوے میٖل روزِ انسٲنیتس نِش آفتاب دوٗر۔ مگر سلیم بن عامر فرماوان رضی اللہ عنہ، فرماوان، ما أدري ما يعني بالميل، دپان، مےٚ چھَنہٕ پتہ یہِ کُس میٖل کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم۔ رسول صلی اللہ علیہ وسلم فرمو، اکھ میٖل آسہِ آفتاب تھوٚد۔ مگر سلیم بن عامر فرمان، دپان، مےٚ چھَنہٕ پتہ یہِ میٖل کُس کوٚرُکھ بیان۔ أمسافة الأرض أو الميل الذي تكحل به العين۔ دپان، مےٚ چھَنہٕ پتہ یہِ کوٚرکھا زٔمیٖن ہُنٛدُے میٖل بیان، کِنہٕ یہِ کوٚر سُہ میٖل بیان ییٚمہِ سۭتۍ اکھ انسان چھُ پننٮ۪ن أچھن سۄرمہٕ لاگان، کِنہٕ یہِ کوٚر سۄرمہِ تمہِ سرنجہِ ہُنٛد میٖل بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یوٗتاہ آسہِ آفتاب دوٗر انسٲنیتس نِش، یوٗتاہ دوٗر آسہِ آفتاب انسٲنیتس نِش، اکھ میٖل۔ دلیٖل کیٛاہ گژھِ؟ حالت کیٛاہ گژھِ؟ رسول اکرم فرمو صلی اللہ علیہ وسلم، فرموکھ، فمنهم من يكون إلى كعبيه، فرموکھ، عٲرق وسہِ تمام انسٲنیتس۔ ییٚلہِ آفتاب آسہِ نزدیٖک اننہٕ یی، ییٚلہِ آفتاب یی نزدیٖک اننہٕ، عٲرق وسہِ تمام انسٲنیتس۔ مگر رسول اکرم فرمو صلی اللہ علیہ وسلم، فرمووُکھ، اڑٮ۪ن یِیہِ عٲرق گۄڈن تام، اور ومنهم من یکون الی رکبتہ، اڑٮ۪ن یِیہِ عٲرق تنٮ۪ن تام، اور اڑٮ۪ن یِیہِ عٲرق ٲسس تام، اڑٮ۪ن آسہِ امے عٲرقٕچ لاکم کٔرمٕژ رۄبِ کائناتن، اڑٮ۪ن انسانن آسہِ امے عٲرقٕچ لاکم کٔرمٕژ رۄبِ کائناتن۔ رسول اکرم فرمو صلی اللہ علیہ وسلم، اشارٕ ہووُکھ پننہِ دستہِ مبارکہٕ سۭتۍ، فرمووُکھ، یوٚتتھ تام آسہِ اڑٮ۪ن عٲرق آمُت قیامتس اندر، ٲسس تام آسہِ اڑٮ۪ن آمُت عٲرق، یعنی یِمن آسہِ عٲرقٕچ لاکم کٔرمٕژ رۄبِ کائناتن۔ مگر رسول اکرم فرمو صلی اللہ علیہ وسلم، فرمووُکھ، خۄش قسمت تِم لوٗکھ یِمن پننِس سایس تل دی جاے رۄبِ کائنات قیامت کہِ دۄہ۔ پننِس سایس تل دِیَکھ جاے رۄبِ کائنات۔ گۄڈٕنیُک کوٚر تتھ منٛز بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، وشاب نشأ بعبادة اللہ۔ فرمووُکھ، سُہ شخص، سُہ نوجوان، ییٚمِس بچپن پٮ۪ٹھٕے اوس، یُس بچپن سے لے کے برابر یوٚتتھ تام أمِس زندگی ہُنٛد ژونٛگ اوس روشن، توٚتتھ تام اوس یہِ رب العالمین سٕنٛز عبادت کران۔ توٚتتھ تام اوس یہِ رب العالمین سٕنٛز عبادت کران۔ فرمووُکھ، سُہ نوجوان ییٚمۍ لۄکچار پٮ۪ٹھٕ، لۄکچار عمرِ پٮ۪ٹھٕے آسہِ أمۍ اللہ بزرگ و برتر سٕنٛز عبادت کٔرمٕژ، برابر توٚتتھ تام یوٚتتھ تام یہِ دُنیاہس اندر زندگی چھُ بسر کران۔ رسول اکرم فرمو صلی اللہ علیہ وسلم، فرمووُکھ، یِتھِس نوجوانس یِتھے پننِس سایس تل رۄبِ کائنات تمہِ دۄہ، ییٚمہِ دۄہ نہٕ تسٕنٛدِ سایہِ بغٲر بیٚیہِ کٲنٛسہِ ہُنٛد سایہِ آسہِ، بیٚیہِ کٲنٛسہِ ہُنٛد سایہِ آسہِ۔ نتہٕ سونٛچکھ ژٕ، بہٕ گژھٕ گۄڈٕ بٕڑٕ، بہٕ چھُس وُنہِ 20 وُہُر، بہٕ چھُس 30 وُہُر، بہٕ چھُس 40 وُہُر، 50 وُہُر، مگر ییٚلہِ بہٕ 70، 60 گژھٕ، امہِ پتہٕ لاگہٕ بہٕ رب العالمین سٕنٛز عبادت کرٕنۍ۔ ییٚلہِ مےٚ باسہِ، بہٕ ہسا ووتُس بُجرٕ کِس حالتس اندر، امہِ پتہٕ لاگکھ ژٕ رب العالمین سٕنٛز عبادت کرٕنۍ۔ مگر رسول اکرم فرمو صلی اللہ علیہ وسلم، فرمووُکھ، سُہ جوان یُس بچپن پٮ۪ٹھٕے اوس رب العالمین سٕنٛز عبادت کران، بچپن پٮ۪ٹھٕے اوس رب العالمین سٕنٛز عبادت کران، اور یہِ عبادت چھُ رب العالمینس سٮ۪ٹھٕے زیادٕ پسند۔ أکِس جوان سٕنٛز عبادت چھُ رب العالمینس سٮ۪ٹھٕے زیادٕ پسند۔ اوے چھُ فرمان ابن مسعود، عبداللہ بن مسعود رضی اللہ عنہ فرماوان، قیامتس اندر ییٖتِس کالس نہٕ پرٛٮ۪تھ کٲنٛسہِ انسانس پانٛژھ سوال کرِ رۄبِ کائنات، نہ آسہِ اکھ قدم پتھ کڑنُک اجازت، نہ آسہِ اکھ قدم برونٛٹھ کڑنُک اجازت۔ کٲنٛسہِ ہیٚکہِ نہٕ پننہِ طاقتہٕ مطابق پتھ نیٖرِتھ یا برونٛٹھ نیٖرِتھ۔ ییٖتِس کالس نہٕ پانٛژھ سوال کرِ رۄبِ کائنات۔ گۄڈٕنیُک سوال آسہِ عن عمرہ فیما افناہ، گۄڈٕنیُک آسہِ عمرِ متعلق سوال، یہِ آسہِ رب العالمین سٕنٛدِ طرفہٕ۔ گۄڈٕنیُک سوال آسہِ پرٛٮ۪تھ کٲنٛسہِ شخصس قیامتس اندر، وَن سا، اگر عمر دِژٕے رب العالمینن، کتھ اندر خرچٲوٕتھ ژےٚ یہِ عمر؟ اگر ژےٚ 60 ؤرین ہٕنٛز زندگی ٲسٕے، اگر ژےٚ 70 ؤرین ہٕنٛز زندگی ٲسٕے، اگر ژےٚ 50 ؤرین ہٕنٛز زندگی ٲسٕے، سوال آسہِ عن عمرہ فیما افناہ، وَن سا، یہِ عمر کتہِ خرچٲوٕتھ ژےٚ؟ وَن سا، یہِ عمر کتہِ لٲجِتھ ژےٚ؟ یہِ آسہِ گۄڈٕنیُک سوال۔ اور دوٚیِم، وعن شبابہ فیما ابلاہ، اور دوٚیِم سوال آسہِ جوٲنی متعلق۔ اگر جوٲنی ٲسٕے دِژمٕژ رۄبِ کائناتن، وَن سا، یہِ جوٲنی کٕمن حالتن اندر کٔرٕتھ ژےٚ خرٕچ؟ وَن سا، یہِ جوٲنی کتھ اندر کٔرٕتھ ژےٚ صرف؟ وَن سا، جوٲنی اندر کیٛاہ اوسُکھ ژٕ کران؟ یہِ آسہِ دوٚیِم سوال رب العالمین سٕنٛدِ طرفہٕ۔ اور ترٛیٚیِم سوال آسہِ مالس متعلق کری سوال رۄبِ کائنات۔ مالس متعلق آسہِ سوال، یعنی مال کتہِ اوسُکھ کماوان؟ مال کِتھ پٲٹھۍ اوسُکھ زینان؟ اور بیٚیہِ آسہِ سوال، یہِ مال کمن وتن اوسُکھ خرچاوان؟ یہِ مال کتہِ اوسُکھ پتہٕ خرچاوان؟ یہِ آسہِ ژوٗرِم سوال رب العالمین سٕنٛدِ طرفہٕ۔ اور پوٗنٛژِم سوال، بیٚیہِ آسہِ علمس متعلق سوال۔ اگر ژےٚ علم اوسُے دیُتمُت رۄبِ کائناتن، وَن سا، اتھ علمس پٮ۪ٹھ کۭژاہ عمل اوسُکھ ژٕ وۄنۍ کران؟ یِم آسن پانٛژھ سوال رب العالمین سٕنٛدِ طرفہٕ۔ أکِس انسانس عمر کتہِ گُزٲرٕتھ، جوٲنی کتہِ گُزٲرٕتھ، مال کتہِ کوٚرُتھ حٲصِل، اور یہِ مال کتھ پٮ۪ٹھ کوٚرُتھ خرٕچ؟ اور پوٗنٛژِم سوال آسی بیٚیہِ ژےٚ، یُس ہسا یہِ علم آسی ژےٚ دیُتمُت رۄبِ کائناتن، اتھ علمس پٮ۪ٹھ کۭژاہ عمل کٔرٕتھ پتہٕ ژےٚ زندگی اندر؟ ییٖتِس کالس نہٕ پانٛژن سوالن جواب میلی، ییٖتِس کالس نہٕ پانٛژن سوالن جواب دِکھ، نہ آسی پتھ اکھ قدم کڑنُک اجازت، نہ آسہِ اکھ قدم برونٛٹھ کڑنُک اجازت۔ مگر خۄش نصیب سُہ جوان، ییٚمۍ بچپن پٮ۪ٹھٕے آسہِ رب العالمین سٕنٛز عبادت کٔرمٕژ، ییٖتِس کالس زندگی ہُنٛد ژونٛگ تھایس روشن رۄبِ کائنات۔ فرمووُکھ، یہِ آسہِ سُہ خۄش نصیب، ییٚمِس پننِس سایس تل دی جاے رۄبِ کائنات تمہِ دۄہ، ییٚمہِ دۄہ نہٕ تسٕنٛدِ سایہِ بغٲر کٲنٛسہِ ہُنٛد سایہِ آسہِ۔ دوٚیِم کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ورجل قلبہ معلق فی المسجد، سُہ شخص ییٚمِس پرٛٮ۪تھ ساتہٕ آسہِ دِل مسجد شریٖفس سۭتۍ، یہِ آسہِ انتظارس اندر آسان۔ یہِ آسہِ پران وۄنۍ فجر، پتہٕ آسہِ دپان ظہر کر واتہِ۔ یہِ آسہِ پران ظہر، پتہٕ آسہِ دپان عصر کر واتہِ۔ یہِ آسہِ پران عصر، پتہٕ آسہِ دپان مغرب کر واتہِ۔ یہِ آسہِ پران مغرب، پتہٕ آسہِ دپان عشاء کر واتہِ۔ أمِس آسہِ مسجد شریٖفس منٛز سکوٗن یِوان، أمِس آسہِ سکوٗن یِوان، قرار یِوان۔ اَوے ییٚلہِ تُہۍ حدیث پٔرِو، تَتہِ چھُ لیکھِتھ، ییٚلہِ نصیحت اوس کران پننٮ۪ن یارن محمد رسول اللہ صلی اللہ علیہ وسلم، رسول اکرم صلی اللہ علیہ وسلم۔ اگر اسہِ گژھِ گامن منٛز، اگر اسہِ گژھِ کُنہِ ساتہٕ ہورٕ یورٕ 5 منٹ، 10 منٹ فرق، ییٚتہِ چھِ لڑایہِ وۄتھان، جھگڑٕ وۄتھِ، کرٛٮ۪کہٕ ناد وۄتھِ، مگر رسول اکرم صلی اللہ علیہ وسلم، تُہۍ پٔرۍزیو، تَتہِ چھُ لیکھِتھ رسول اللہ صلی اللہ علیہ وسلمس متعلق۔ ییٚلہِ تِم ٲسۍ صحابہ نصیحت کران، یِم فرمان پانے، دپان ییٚلہِ اَسہِ نصیحت اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم، راوی کران بیان، فرماوان، اَسہِ اوس پننہِ جایہِ گُمان گژھان، دپان أسۍ ٲسۍ سونٛچان شاید چھُ بے جان، یعنی شاید چھُ بے جان۔ دپان اگر جانور اوس یِوان، پتہٕ اوس بیٚہوان کٲنٛسہِ ہٕنٛدِس کلس پٮ۪ٹھ، تٔمِس جانورس تہِ اوس گژھان شاید گُمان، بہٕ چھُس نہٕ زِندٕ چیٖزس پٮ۪ٹھ بِہِتھ، بہٕ چھُس کتھ تام بے جان چیٖزس پٮ۪ٹھ بِہِتھ۔ دپان ییٚلہِ اَسہِ نصیحت اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم، أسۍ ٲسۍ آسان انتظارس اندر، کیٛاہ کرن بیان پننہِ دہانِ مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان أسۍ ٲسۍ انتظارس اندر آسان، أسۍ ٲسۍ پنُن پان دِوان ہشاش و بشاش پیش کٔرِتھ۔ تِمن ما ٲس سٲنۍ پٲٹھۍ فکر، تِم تھاون گاڑِ نظر، 1 بجے یا نماز لگہِ۔ اگر 2-3 منٹ ژیر گٔے، شور تُلو، اگر 2-3 منٹ ژیر گٔے، بکواس تُلو۔ مگر رسول اکرم سُنٛد زمان صلی اللہ علیہ وسلم، صحابہن ہُنٛد طریٖق، یِم فرماوان، دپان اگر جانور تہِ بیٚہہِ سانٮ۪ن کلن پٮ۪ٹھ، سانٮ۪ن سرِ مبارکن پٮ۪ٹھ، دپان جانورس اوس خیال گژھان، بہٕ چھُس کتھ تام بے جان چیٖزس پٮ۪ٹھ بِہِتھ۔ دپان صحابہ ٲسۍ نہ ہُکُن گژھان نہ یُکُن گژھان، جانور تہِ اوس تشکیٖلس اندر پٮ۪وان، بہٕ چھُسا بِہِتھ زوٗدار چیٖزس پٮ۪ٹھ کِنہٕ بہٕ چھُس بے جان چیٖزس پٮ۪ٹھ بِہِتھ؟ مگر رسول اکرمو فرمو صلی اللہ علیہ وسلم، فرمووُکھ دوٚیِم سُہ شخص ییٚمِس سکوٗن آسہِ مسجد اندر یِوان، ییٚمِس قرار آسہِ مسجد اندر یِوان۔ مگر رب العالمین چھُ فرماوان، مسجدن آباد کرن وٲلۍ تہِ آسن یِمے، یِمن رب العالمینس پٮ۪ٹھ آسہِ ایمان۔ انما یعمر المساجد اللہ من آمن باللہ والیوم الآخر۔ یِم ہسا مسجدن آباد کرن وٲلۍ آسن، یِمن چھُ آسان رب العالمینس پٮ۪ٹھ ایمان اور یِمن چھُ آسان آخرت کِس دۄہس پٮ۪ٹھ ایمان۔ یِمے لوٗکھ چھِ مسجد شریف آباد کران، یِمے لوٗکھ چھِ مسجد شریف تعمیٖر کران، یِمن رب العالمینس پٮ۪ٹھ آسہِ ایمان، یِمن قیامت کِس دۄہس پٮ۪ٹھ آسہِ ایمان۔ مگر رب العالمین فرماوان، یِم مسجدن آباد کرن وٲلۍ آسن، یِم کیٛاہ چھِ آسان؟ رب فرماوان، یِمے لوٗکھ چھِ ہدایت یافتہٕ آسان، یا رسول اللہ صلی اللہ علیہ وسلم، یِمے لوٗکھ چھِ ہدایت یافتہٕ آسان۔ یعنی ییٚمِس ہدایت یافتہٕ وۄنۍ رب کائنات، یِم رب العالمینس پٮ۪ٹھ انن ایمان، یِمن آخرت کِس دۄہس پٮ۪ٹھ آسہِ ایمان۔ رب فرماوان، یِمے چھِ ہدایت یافتہٕ، یِم مسجدن آباد کرن وٲلۍ آسن، یِم مسجدن سادن وٲلۍ آسن۔ مگر بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یِم آسن خۄش نصیٖب لوٗکھ، یِمن پننِس سایس تل دی جاے رب کائنات۔ اکھ آسہِ نوجوان یُس بچپن پٮ۪ٹھٕے آسہِ عبادت کران، اور دوٚیِم گوٚو سُہ یُس مسجد شریف تعمیٖر کرن وول آسہِ، یُس مسجد شریف چلاون وول آسہِ، مسجد شریفس سادن وول آسہِ۔ فرمووُکھ، أمِس تہِ تھاوِ پننِس سایس اندر جاے رب کائنات تمہِ دۄہ، ییٚمہِ دۄہ نہٕ تسٕنٛدِ سایہِ بغٲر بیٚیہِ کٲنٛسہِ ہُنٛد سایہِ آسہِ۔ ترٛیٚیِم کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ورجل ذکر اللہ خالیا، فرمووُکھ، سُہ شخص یُس ہسا علیحدگی اندر پننیو چشمو آسہِ زارُک قطار ودان، علیحدگی اندر، کُنسٕے زٔنِس اندر، بیوٗٹھ کُنہِ کمرس اندر، بیوٗٹھ کُنہِ کُٹھِس اندر، بیوٗٹھ مسجد شریفس اندر، امہِ پتہٕ آسہِ پننیو چشمو زارُک قطار ودان۔ رسول اکرم فرمو صلی اللہ علیہ وسلم، فرمووُکھ، یہِ آسہِ سُہ خۄش نصیٖب شخص ییٚمِس پننِس سایس تل جاے دی رب کائنات تمہِ دۄہ، ییٚمہِ دۄہ نہٕ تسٕنٛدِ سایہِ بغٲر بیٚیہِ کٲنٛسہِ ہُنٛد سایہِ آسہِ۔ یُس خٲلی آسہِ ودان، نمازِ اندر آسہِ ودان، اور ییٚلہِ علیحدگی اندر آسہِ، ییٚلہِ کُنسٕے زٔنِس اندر آسہِ، امہِ ساتہٕ تہِ آسہِ پننیو چشمو اوٚش تراوان، امہِ ساتہٕ تہِ آسہِ پننیو چشمو اوٚش تراوان۔ اوے کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، دۄیہِ قٕسمٕکۍ أچھ یِمن پٮ۪ٹھ نارِ جہنمُک نار حرام کوٚر رب کائناتن۔ دۄیہِ قٕسمٕکۍ أچھ یِمن پٮ۪ٹھ نارِ جہنمُک نار چھُ حرام۔ گۄڈٕنیُک فرمووُکھ، سۄ أچھ یۄس اللہ بُزرگ برتر سٕنٛدِ خوفہٕ سۭتۍ آسہِ ودان۔ پرٛٮ۪تھ ساتہٕ آسٮ۪س یاد پٮ۪وان رب العالمین، پرٛٮ۪تھ ساتہٕ آسٮ۪س اللہ بُزرگ برتر سُنٛد خوف پٮ۪وان یاد۔ راتس اندر آسہِ ودان، دۄہس اندر آسہِ ودان، پننیو چشمو آسہِ اوٚش تراوان۔ فرمووُکھ، یِژھ أچھ، اتھ ہیٚکہِ نہٕ نارِ جہنمُک نار عذاب واتنٲیِتھ۔ اتھ أچھ تھایہِ محفوظ رۄبِ کائنات امہِ نارِ جہنم کہِ نارٕ نِش۔ رسول اکرم فرمو صلی اللہ علیہ وسلم، فرمووُکھ، یُتھ ہیوٗ شخص یُس پرٛٮ۪تھ ساتہٕ آسہِ پننیو چشمو اوٚش تراوان، یاد آسہِ پرٛٮ۪تھ ساتہٕ پننِس رب العالمینس کران، پریشٲنی اندر نہٕ، یہِ آسہِ ییٚلہِ أمِس خوشی تہِ آسہِ، تمہِ ساتہٕ تہِ آسہِ رب العالمینس یاد تھاوان، ییٚلہِ أمِس غم آسہِ، غمس اندر تہِ آسہِ پننِس مسجود برحقس یاد تھاوان۔ فرمووُکھ، یِتھِس شخصس تہِ دی نارِ جہنم کہِ نارٕ نِش نجات رۄبِ کائنات، اور یِتھِس یی شخصس تہِ تھایہِ پننِس سایس اندر جاے دِیس رۄبِ کائنات تمہِ دۄہ، ییٚمہِ دۄہ نہٕ تسٕنٛدِ سایہِ بغٲر کٲنٛسہِ ہُنٛد سایہِ آسہِ۔ ژوٗرِم کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، سُہ شخص یُس شخص صدقہٕ آسہِ دِوان، یُس شخص صدقہٕ آسہِ دِوان مگر خفیہ طور آسہِ صدقہٕ دِوان، یہِ آسہِ خرچاوان، اَکہِ اَتھٕ آسہِ خرچاوان، بیٚیِس اَتھَس آسہِ پتہ لگان۔ یہِ آسہِ خرچاوان رب العالمین سٕنٛدِ وَتہِ اندر، یہِ آسہِ دٔچھنہِ اَتھٕ خرچاوان، مگر کھوورِس اَتھَس آسہِ پَیی لگان أمۍ کیٛاہ خرچو۔ تَمیُک معنی کیٛاہ گوٚو؟ تَمیُک معنی گوٚو، یہِ آسہِ گامَس گۄڈٕ دِوان ڈنڈوٗر، ہے، بہٕ ہسا چھُس فلٲنۍ چیٖز خرچاوان وول، بہٕ ہسا چھُس فِستٲنۍ چیٖز خرچاوان وول۔ فرمووُکھ، یہِ آسہِ رب العالمین سٕنٛدِ وَتہِ اندر خرچاوان، مگر دٔچھنِس اَتھٕ آسہِ خرچاوان، کھوورِس اَتھَس آسہِ پتہ لگان۔ تِتھ پٲٹھۍ آسہِ صدقہٕ کران فی سبیل اللہ، تِتھ پٲٹھۍ آسہِ خرچاوان اللہ بُزرگ برتر سٕنٛدِ وَتہِ اندر۔ مگر رسول اکرم فرمو صلی اللہ علیہ وسلم، فرمووُکھ، یہِ صدقہٕ دِنہٕ وول، یہِ خیرات دِنہٕ وول، مگر خفیہ طورس اندر، کٲنٛسہِ چھَنہٕ باونٕچ ضروٗرت، کٲنٛسہِ چھَنہٕ وننٕچ ضروٗرت، کٲنٛسہِ چھَنہٕ ہاونٕچ ضروٗرت، بہٕ ہسا چھُس یہِ عمل کران، بہٕ ہسا چھُس فلٲنۍ عمل کران۔ یہِ آسہِ خفیہ طور صدقہٕ دِوان، یہِ آسہِ خفیہ طور یہِ عمل کران۔ رسول اکرم فرمو صلی اللہ علیہ وسلم، فرمو، یِتھی شخصس تہِ دی پننِس سایس اندر جاے رۄبِ کائنات، ییٚمہِ دۄہ نہٕ تسٕنٛدِ سایہِ بغٲر بیٚیہِ کٲنٛسہِ ہُنٛد سایہِ آسہِ، بیٚیہِ کٲنٛسہِ ہُنٛد سایہِ آسہِ۔ پوٗنٛژِم کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، الامام عادل، سُہ امام، سُہ حکمران یُس ہسا پننِس رعایاہس پٮ۪ٹھ آسہِ نرمی سان پیش یِوان۔ الامام عادل، عادل حکمران۔ تَمیُک معنی گوٚو، یی نہٕ صرف یُس کنٹری ہُنٛد زیُٹھ آسہِ، یُس سٹیٹُک زیُٹھ آسہِ۔ ییٚلہِ تُہۍ شرع پٔرِو اَتھ، اَتھ چھُ لیکھِتھ، یُس گرُک زیُٹھ آسہِ، اگر یہِ احسن طریٖقس اندر اوس پننِس اہل و عیالس سۭتۍ، نتہٕ اگر رعایا سۭتۍ اوس دھوکہٕ کران، نتہٕ اگر پننِس اہل و عیالس سۭتۍ اوس دھوکہٕ کران، رسول اکرم فرمو صلی اللہ علیہ وسلم، فرمووُکھ، یِتھی شخصس پٮ۪ٹھ چھُ جنت حرام کوٚرمُت رۄبِ کائناتن، یُس پننِس رعایا سۭتۍ آسہِ دھوکہٕ بٲزی کران، الا حرم اللہ علیہ الجنہ، أمِس پٮ۪ٹھ چھُ جنت حرام کوٚرمُت رۄبِ کائناتن۔ یُس پننِس رعایا سۭتۍ آسہِ دھوکہٕ کران، یُس پننِس اہل و عیالس سۭتۍ آسہِ دھوکہٕ کران، مگر یہِ چھُ پٮ۪ناوُن سُہ دۄہ یاد، یہِ چھُ پٮ۪ناوُن سُہ دۄہ یاد، ییٚمہِ دۄہ نہٕ تسٕنٛزِ سایہِ بغٲر بیٚیہِ کٲنٛسہِ ہُنٛد سایہِ آسہِ، ییٚمہِ دۄہ نہٕ تسٕنٛزِ سایہِ بغٲر بیٚیہِ کٲنٛسہِ ہُنٛد سایہِ آسہِ، صرف آسہِ سایہِ اللہ بُزرگ برتر سُنٛد۔ مگر یِم آسن ستہِ قٕسمٕکۍ تِم خۄش نصیٖب لوٗکھ، یِمن پننِس سایس اندر جاے دی رۄبِ کائنات، یِمن پننِس سایس تل جاے دی رۄبِ کائنات۔ نتہٕ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، تتہِ یی نہٕ کانٛہہ کٲنٛسہِ بکار، کٲنٛسہِ ما آسہِ شیخ، مےٚ بچاے فلٲنۍ صٲب، مےٚ بچاے فِستٲنۍ صٲب۔ تتہِ ما آسہِ کٲنٛسہِ شیخ، مےٚ چھُ فلٲنۍ پیٖر تار دِنہٕ وول۔ کٕہٕنۍ کُنے جایہِ وٕچھِو نہٕ تُہۍ یہِ لیکھِتھ زِ فلٲنۍ دوٚپ، ہے، بہٕ ہسا بچاوہو تُہۍ تتہِ، بہٕ ہسا کرو تۄہہِ امداد تتہِ، بہٕ ہسا بنو تۄہہِ مددگار تتہِ۔ بلکہِ چھِ حدیثن اندر آمُت بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اولاد یُس آسہِ، أمِس آسہِ اکھ نیکی پرٕ، اکھ نیکی آسہِ أمِس پرٕ۔ یہِ گژھِ پننہِ ماجہِ نِش، دپٮ۪س، للنومُت چھُتھس پوشو پیٚٹھی یوت دُنیاہس اندر۔ تکلیف اوسُم واتان مےٚ، زخم اوسُے یِوان ژےٚ۔ دود اوس آسان مےٚ، مگر تکلیف ٲس کران میٲنۍ موج محسوٗس۔ مگر رسول اکرم فرمو صلی اللہ علیہ وسلم، فرمووُکھ، اتھ قیامت کِس دۄہس پٮ۪ٹھ یہِ نیٚچوٗ گژھِ پننہِ ماجہِ نِش، دٔپِس، دُنیاہس اندر چھُسم پرٛٮ۪تھ کانٛہہ چیٖز دیُتمُت، پرٛٮ۪تھ کانٛہہ چیٖز چھُسم دُنیاہس اندر دیُتمُت، مگر آز چھم اکھ نیکی پرٕ، سۄ نیکی دِتم بہٕ گژھٕ ہا جنتس اندر، اکھ نیکی دِتم بہٕ گژھٕ ہا جنتس اندر۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمو، موج کرِ انکار، دپٮ۪س، گوٚبُر میون، بہٕ چھسے نہٕ اکھ نیکی تہِ دِنہٕ خٲطرٕ تیار، اکھ نیکی تہِ دِنہٕ خٲطرٕ تیار۔ تتہِ چھُ لیکھِتھ حدیثن منٛز، موج دپہِ أمِس، گوٚبرا، ژٕ بیٚہہ میانٮ۪ن لتن تل، دِیو بٕے گژھٕ ییٚمہِ عٲرقہٕ نِش آزاد، دِیو مے میلہِ ییٚمہِ عٲرقہٕ نِش نجات۔ موج گژھِ نہٕ اکھ نیکی تہِ دِنہٕ خٲطرٕ تیار، مول گژھِ نہٕ اکھ نیکی دِنہٕ خٲطرٕ تیار۔ مگر خۄش نصیٖب آسہِ سُہ شخص، خۄش نصیٖب آسہِ سُہ شخص، ییٚمِس پننِس سایس تل دِ جاے رۄبِ کاینات۔ تَمہِ دۄہ، ییٚمہِ دۄہ نہٕ تسٕنٛدِ سایہِ بغٲر بیٚیہِ کٲنٛسہِ ہُنٛد سایہِ آسہِ۔ مگر اَمہِ خٲطرٕ چھِ تیٲری کرٕنۍ، اَمہِ خٲطرٕ چھِ زندگی اندر کوٗشش کرٕنۍ، بچپن پٮ۪ٹھٕے چھِ عبادت کرٕنۍ۔ مہ پرٛار پننہِ زندگی، بہٕ چھُس وُنہِ معصوٗم، بہٕ چھُس وُنہِ لۄکُٹ۔ ییٚلہِ بہٕ بوٚڑ گژھٕ، ییٚلہِ بہٕ 60 گژھٕ، ییٚلہِ بہٕ 50 گژھٕ، ییٚلہِ بہٕ 70 گژھٕ، اَمہِ پتہٕ لاگہٕ بہٕ رۄب العالمین سٕنٛز عبادت کرٕنۍ۔ کیٛاہ پتہ زندگی اندر دی یا بیٚیہِ یہِ موقعہٕ رۄبِ کاینات؟ کیٛاہ پتہ ژٕ وٕچھ زندگی اندر تِم تِم حٲدثات چھِ گژھان، ژٕ وٕچھ پننِس ماحولس اندر تِم تِم حٲدثات چھِ گژھان۔ جوان چھُ آسان، أتھی چھُ آسان صحت سلامت، مگر دۄہٕے چھُ گُزران، یہِ چھُ کران انتقال۔ اکھ لۄکُٹ معصوٗم بچہٕ چھُ آسان، گِنٛدان چھُ آسان، گنٹہٕ چھُ گژھان تہٕ أتھی چھُ کران انتقال۔ مہ پرٛار پننہِ زندگی، بہٕ ہسا پرٛارٕ 60 ؤرین، بہٕ ہسا پرٛارٕ 70 ؤرین، بہٕ ہسا پرٛارٕ 80 ؤرین، اَمہِ پتہٕ کرٕ بہٕ عبادت رۄب العالمین سٕنٛز۔ اگر اوٚتتھ تام غفلتس اندر اوس انسان، اگر اوٚتتھ تام گٔے غفلت، اگر اوٚتتھ تام گوٚو گۄناہ، اگر اوٚتتھ تام گوٚو عیب، مگر مصمم ارادٕ کرو، مصمم ارادٕ کرو۔ اگر ہسا مےٚ زندگی اندر گوٚمُت اوس اوٚتتھ تام عبادتس اندر، مٲلی عبادتس اندر، جٲنی عبادتس اندر، قلبی عبادتس اندر، قلمی عبادتس اندر، مگر بہٕ چھُس ارادٕ کران أزکہِ پٮ۪ٹھ بنہٕ بہٕ وۄنۍ وفادار تہٕ وفا شعار رۄب العالمین سُنٛد۔ ارادٕ کرُن رۄب العالمینس سۭتۍ۔ نتہٕ کٔمِس انسانس گژھن نہٕ گۄناہ؟ نتہٕ کٔمِس انسانس آسن نہٕ عیب؟ کانٛہہ انسان ما آسہِ پننہِ جایہِ سونٛچان، مےٚ چھُ پھلٲنۍ گۄناہ گوٚمُت، مےٚ چھُ فِستٲنۍ گۄناہ گوٚمُت زندگی اندر، اور امہِ پتہٕ چھنہٕ مےٚ رۄب العالمین سٕنٛدِس دربارس اندر کانٛہہ جاے۔ یہِ گژھِ نہٕ سونٛچُن، کل بنی آدم خطاء و خیر الخطائین التوابون۔ فرمووُکھ، تۄہہِ اندر چھُ پرٛٮ۪تھ کانٛہہ خطا کار۔ بہٕ زن ونہٕ وُنہِ یتھ مجلس اندر، یتھ مسجد شریفس اندر، اکھ نفر گٔژھِو تُہۍ کھڑا، یُس دپہِ، مےٚ چھُنہٕ زندگی اندر کٕہٕنۍ تہِ گۄناہ گوٚمُت۔ ہیٚکیا کانٛہہ کھڑا گٔژھِتھ؟ کٕہٕنۍ ہیٚکہِ نہٕ کھڑا گٔژھِتھ۔ کیازِ پرٛٮ۪تھ کٲنٛسہِ چھُ معلوٗم، مےٚ چھِ زندگی اندر گۄناہ گٔمٕتۍ، چاہے مےٚ لۄکٕٹۍ گۄناہ چھِ گٔمٕتۍ، چاہے مےٚ بٔڑۍ گۄناہ چھِ گٔمٕتۍ، مگر گۄناہ گژھنہٕ پتہٕ، عیب گژھنہٕ پتہٕ ارادٕ کرُن، رۄب العالمین کرُن رٲضۍ۔ مگر ساروی کھۄتہٕ نسخہٕ دیُت محمد رسول اللہ صلی اللہ علیہ وسلم، ساروی کھۄتہٕ بہتر طریٖقہٕ دیُت رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، رٲژ ہٕنٛدِس ترٛیٚیمِس حصس اندر ٲسۍزیو تُہۍ بیدار گژھان۔ ییٚلہِ رٲژ ہُنٛد ٲخری حصہٕ آسہِ آسان، اَمہِ ساتہٕ ٲسۍزیو تُہۍ بیدار گژھان۔ اَمہِ پتہٕ ٲسۍزیو نٮ۪مازِ زٕ رکٲژ، ژور رکٲژ پران، یوٗتاہ تۄہہِ رۄب العالمین توفیٖق دِیِو۔ مگر اَمہِ پتہٕ ییٚلہِ تُہۍ دُعا ٲسِو کران رۄب العالمین سٕنٛدِس دربارس اندر، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اَمہِ ساتہٕ چھُ آسان آسمانِ دُنیاہس پٮ۪ٹھ رۄبِ کاینات، گۄڈٕنِکِس آسمانس پٮ۪ٹھ وسان رۄبِ کاینات۔ اَمہِ پتہٕ چھُ ونان، اے میانہِ بندو، اگر تۄہہِ اندر چھُ کانٛہہ بٮ۪مار دٲری ژوٚٹمُت، ؤلِو میٲنِس دربارس اندر، ؤلِو لٲیِو ناد میٲنِس دربارس اندر، بٮ۪مار دٲری نِش دِیِو نجات رۄبِ کاینات۔ اگر تُہۍ قرضن چھِو ژٔٹمٕتۍ، اگر کٲنٛسہِ قرض دٲری چھِ، ؤلِو میٲنِس دربارس اندر۔ اَمہِ پتہٕ لٲیِو ناد، قرض دٲری نِش دِیِو نجات رۄبِ کاینات۔ اگر پریشٲنی چھو، اَمہِ پتہٕ یِیِو میٲنِس دربارس اندر، اَمہِ پتہٕ مٔنٛگِو مےٚ۔ رۄب العالمین فرمان، پریشٲنی نِش دِیِو نجات رۄبِ کاینات۔ رٲژ ہٕنٛدِس ٲخری حصس اندر، رٲژ ہٕنٛدِس ٲخری حصس اندر، اوے اوس امہِ وقتُک زیادٕ اہتمام کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ حالتس اندر مسلمان گژھِ امہِ ساتہٕ زیادٕ عبادت کرُن رۄب العالمین سٕنٛز، کیازِ امہِ ساتہٕ چھِ آسان گٔڑی، رۄب العالمین چھُ آسان پنٕنۍ دستہِ مبارک پھٔہلٲیِتھ، پنٕنۍ دستہِ مبارک پھٔہلٲیِتھ۔ امہِ پتہٕ چھُ فرماوان، اگر تۄہہِ اندر چھُ کانٛہہ عیب دار، اگر تۄہہِ اندر چھُ کانٛہہ خطا کار، یِیِو میٲنِس دربارس اندر، مٔنٛگِو معٲفی رۄب العالمینس۔ معاف کرن وول چھُ ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ مگر مصمم ارادٕ چھُ کرُن، پختہٕ ارادٕ چھُ کرُن۔ اگر مےٚ زندگی اندر خطا ٲسۍ گٔمٕتۍ، عیب اوس گوٚمُت، بہٕ تہِ بناو پنُن پان تیُتھ زِ یِمن 70 اندر، یِمن 70 پننِس عرشہِ کِس سایس تل دی جاے رۄبِ کاینات، پننِس سایس تل دی جاے رۄبِ کاینات۔ مےٚ تہِ گوٚژھ یِمن 70 اندر جاے دیُن رۄبِ کاینات۔ دعا چھِ أسۍ پننِس معبوٗدِ برحقس کران، اے سانہِ رۄبہٕ، اسہِ تہِ دیٖزِ یِمنٕے 70 اندر جاے۔ اے سانہِ رۄبہٕ، سانٮ۪ن والدینن تہِ دیٖزِ یِمنٕے 70 اندر جاے۔ اے سانہِ رۄبہٕ، یِم تہِ گُزریمٕتۍ، پروردگارا، لرِ لرِ کڑُکھ جنت عطا۔ اے سانہِ رۄبہٕ، یِم تہِ یتھ بستی اندر گُزریمٕتۍ، پروردگارا، سارنٕے کر جنت الفردوس اندر جاے۔ اے سانہِ رۄبہٕ، یِم تہِ بیمار، تِمن سوز شفا۔ رۄبا، یِم تہِ بیمار، تِمن سوز شفا۔ أنٛدرِمن مرضن سوز أنٛدری شفا، نیٚبرِمن مرضن سوز نیٚبری شفا۔ اے سانہِ رۄبہٕ، یِم تہِ یتھ علاقس اندر بیمار، یتھ گامس اندر بیمار، پروردگارا، سارنٕے بیمارو سوز شفا، سارنٕے بیمارو سوز شفا۔ اے سانہِ رۄبہٕ، ییٚمِس یِیَس پریشٲنی، پروردگارا، پریشٲنی کَرُس دوٗر۔ عرش والیا، سٲنۍ پریشٲنی تہِ کر دوٗر۔ پروردگارا، سٲنۍ پریشٲنی کر دوٗر۔ اے سانہِ رۄبہٕ، ییٚمِس یہِ اولاد سُنٛد طمع، پروردگارا، نیک تہٕ صالح اولاد کَرُس عطا۔ اے سانہِ رۄبہٕ، نیک تہٕ صالح اولاد کَرُس عطا۔ اے سانہِ رۄبہٕ، ییٚمِس قرض دٲری چھُ نال وولمُت، پروردگارا، قرض دٲری نِش دِ نجات۔ اے سانہِ رۄبہٕ، قرض دٲری نِش دِ نجات۔ ہمو تہٕ غمو نِش دِ نجات۔ ہمو تہٕ غمو نِش دِ نجات۔ آسمٲنی آفاتو نِش دِ نجات۔ آسمٲنی آفاتو نِش دِ نجات۔ زٔمیٖنی آفاتو نِش دِ نجات۔ اے سانہِ رۄبہٕ، زٔمیٖنی آفاتو نِش دِ نجات۔ پروردگارا، پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ کر اَسہِ پنٕنۍ رٲچھ تہٕ راوَٹھ۔ عرش والے، پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ کر اَسہِ پنٕنۍ رٲچھ تہٕ راوَٹھ۔ اے عرش والے، یِم اَسہِ عیب گٔمٕتۍ زندگی اندر، تِم عیب کر اَسہِ دوٗر۔ پروردگارا، اَسہِ چھِ گۄناہ گٔمٕتۍ زندگی اندر، پروردگارا، سانٮ۪ن گۄناہن کر معاف۔ عرش والے، سٲنۍ کبیٖر و صغیٖر گۄناہ کر معاف۔ عرش والے، سٲنۍ لۄکٕٹۍ بٔڑۍ گۄناہ کر معاف۔ سانہِ رۄبہٕ، سٲنۍ لۄکٕٹۍ بٔڑۍ گۄناہ کر معاف۔ عرش والے، سٲنۍ لۄکٕٹۍ بٔڑۍ گۄناہ کر معاف۔ ییٚلہِ نِکھ تیٚلہِ نِس با ایمان۔ ییٚلہِ نِکھ تیٚلہِ نِس با ایمان۔ قبرِ ہٕنٛز وُسعت کٔرِتھ سہل تہٕ آسان۔ قبرِ ہٕنٛز منزل کٔرِتھ سہل تہٕ آسان۔ جنت الفردوس اندر کٔرِتھ جاے۔ جنت الفردوس اندر کٔرِتھ جاے۔ آمین یا رب العالمین۔